چوٗنٛکہِ یتھ دورس اندر، یتھ اندر اسلام غربتس کُن چھُ لمان، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ فرمانہٕ مطابق، "بدأ الاسلام غریبا وسیعود کما بدأ غریبا"، تہٕ یتھ اجنبی دورس منٛز پنٕنۍ بچہِ اسلامس سۭتۍ جُڑن، یہِ چھُ مُسلمانس پرٛٮ۪تھ کٲنٛسہِ حق۔ چھِنہٕ أسۍ اتھ کُن متوجہ، تہٕ یِم مٲلۍ چھِ، یِمن چھِ أسۍ مبارک بٲدی کران۔ قال الملأ أعلم يقتدرون وما من دابة وما أبرئ ربما سبحان الذي قال ألم اقترب للناس. سورة الفاتحة، سورة البقرة، سورة آل عمران، سورة النساء، سورة المائدة، سورة الأنعام، سورة الأعراف، سورة التوبة، سورة هود، سورة إبراهيم، سورة الجن. ألف لام ميم. سيقول تلك الرسل ولو أننا لن ولو لن تنال والمحصنات لا يحب الله وإذا سمعوا ولو أننا قال الملأ واعلموا يعتذرون وما من دابة وما أبرئ ربما سبحان الذي قال ألم اقترب للناس. اللطيف الخبير، الحليم العظيم، الغفور الشكور، العليم الخبير، الحفيظ المقيت، الحسيب الجليل الكريم، الرقيب المجيب الواسع. مستقبل قریبس اندر آسہِ یتھ جامعس اندر اکھ عظیم کوئز پروگرام انشاءاللہ، جماعت کہِ وساطت، یتھ اندر أسۍ مختلف سکوٗلن ہٕنٛدٮ۪ن یِمن بچن بچین انشاءاللہ دعوت دِمو، تاکہِ یِتھ پٲٹھۍ از مختلف سیلیبریشن چھِ کرنہٕ یِوان، تاکہِ سون کلچر گوٚژھ زِندٕ روزُن۔ یِتھے پٲٹھۍ چھِ أسۍ تہِ یژھان سون اسلامٕکۍ یۄس زن یہِ وراثت چھِ، یہِ گژھِ روزٕنۍ زِندٕ سانٮ۪ن بچن اندر، سٲنِس مستقبلس اندر۔ ڈسٹرکس اندر یِم زن لیڈنگ سکوٗل آسن، پرائیویٹ سکوٗل آسن، گورنمنٹ سکوٗل آسن، تِمن ہٕنٛدٮ۪ن بچن دِمو أسۍ دعوت انشاءاللہ العزیز أکِس کوئز پروگرامس اندر، اسلامک کوئز پروگرام آسہِ، یُس ییٚتھۍ جامعس اندر آسہِ مستقبل قریبس اندر۔ تہٕ وٕنکیٚنس کوٚر یِمو دِل خۄش اسہِ، اللہ تعالیٰ کٔرِنۍ یِہنٛدِس اہل و عیالس خۄش، بیٚیہِ کٔرِنۍ یِہنٛدٮ۪ن والدینن خۄش، تہٕ مزید کٔرِنۍ اتھ اندر یِمن برکت رۄبِ کائنات۔ تہٕ أسۍ چھِ یِمن پننہِ طرفہٕ جماعت اہل حدیث جموں کشمیر کہِ طرفہٕ، ضلع اسلام آباد، تحصیل اسلام آباد، حلقہ ملک ناگ اور جامع اہل حدیث شیر باغ کہِ طرفہٕ مبارک بٲدی دِوان، چونکہ ییٚتھٮ۪نس چھِ حلقہ ملک ناگٕکۍ صدر محترم تہِ تشریف فرما۔ اللہ تعالیٰ کٔرِنۍ یِمن تہِ، صدر محترم تہِ جامع اہل حدیثٕکۍ تشریف فرما۔ یِمن سان چھِ أسۍ تۄہہِ مبارک بٲدی دِوان تہٕ یِہنٛدِ خٲطرٕ چھِ اَسہِ حوصلہٕ افزٲیی تھٲومٕژ۔ اللہ تعالیٰ کٔرِنۍ سُہ پننہِ دربارٕ قبوٗل۔ تہٕ لہذا کرو یِمن دۄشوٕنی گوٚبرن گُزٲرِش، یِم انن برونٛہہ کُن تشریف تہٕ یِم رٹن پنُن انعام۔